العالمین گژھِ سوال، اسہِ ؤنِو تُہۍ کٔمۍ چیٖزن واتنٲونو جہنمس؟ یِم دِن اورٕ واپس جواب، أسۍ ٲسۍ فضوٗل کتھٕ کرن والٮ۪ن سۭتۍ بیٚہوان، پتہٕ ٲسۍ کیٛاہ کران؟ فضوٗل کتھٕ۔ مگر تقویٰ وٲلۍ چھِنہٕ فضوٗل کتھٕ کرن وٲلۍ آسان۔ تقویٰ وٲلۍ چھِنہٕ بے حیٲیی ہٕنٛدۍ کلام کرن وٲلۍ آسان۔ میانیو بایو، میانیو دوستو تہٕ رفیٖقو، ربا چھُے دپان، ژٕ کھوژ مےٚ، رزق ہا دِمے تپٲرۍ، وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ دوٚپنَے، تپٲرۍ دِمے رزق۔ ژٕ چھُکھا رزقہٕ باپتھ پریشان میانہِ جوانا؟ ژٕ چھُکھا بے روزگٲری منٛز مبتلا میانہِ جوانا؟ ژٕ چھُکھا دپان مےٚ گوٚژھ روزگار بنُن میانہِ جوانا؟ اہن ولا بنی یا روزگار تہِ، دی یا رزق تہِ خدا، مگر ربا چھُے دپان شرط چھُے مےٚ کھوژ۔ شرط چھُے مےٚ کھوژ۔ ژٕ وٕچھ مےٚ تگیا ژےٚ رزق دیُن کِنہٕ نہٕ؟ ژٕ وٕچھ مےٚ تگیا چون اہلِ خانہ پالُن کِنہٕ؟ ہتا یُس کنہِ تلہٕ کِس کیٚمِس تہِ دِیہِ غذا، ییٚمۍ ربن ژےٚ ماجہِ ہٕنٛدِس شِکمس منٛز روٗزِتھ 9 رٮ۪تن دیُتنَے غذا، زِندٕ تھوونکھ پروردگارن، حیات تھوونکھ خداین، ییٚمۍ خداین ژٕ وۄنۍ کائناتس اوٚننکھ، سُہ کتہِ تھایی ژےٚ رزق باپتھ پریشان؟ یہِ نا چھُنہٕ سوالٕے میانہِ عزیزا، مگر سٲنِس یقینس ہا گٔے تھوڑا کمی، سٲنِس اعتقادس ہا گٔے کمی، سٲنِس ایمانس ہا گٔے کمی۔ ایمان تھاو برابر، رزق دی پروردگار۔ رزق دی۔ پتہٕ اگر ژٕ معموٗلی حرکت کرکھ، رب چھُ تتھ برکت۔ کیازِ یہِ چھُنہٕ کھوژن وول کٔمِس؟ ذاتِ پاکہِ حضرتِ اللہ جل شانہس۔ یہِ چھُ پروردگار عالمینس کھوژن وول۔ اوے کوٚر قرآنن بیان، دوٚپُن، "إِنَّ أَكْرَمَكُمْ عِندَ اللَّهِ"۔ خدایس نزدیٖک چھُ سُے اکرام وول، عزت وول، تقویٖر وول، تعظیٖم وول۔ مےٚ دوٚپ، مولا کُس؟ دوٚپُن، ییٚمِس منٛز زیادٕ پرہیزگٲری، تقویٰ شعٲری آسہِ۔ ییٚلہِ حضرت سیدنا صدیق اکبر رضی اللہ عنہ خلافتس پٮ۪ٹھ بیوٗٹھ، دپان، امہِ پتہٕ آیہِ اکہِ قبیٖلچہِ لۄکچہِ لۄکچہِ خاتوٗن، یِم نا لڑکی، لۄکچہِ لۄکچہِ معصوٗم بچی، یِمو دوٚپُکھ، اے صدیق اکبر، ژٕ اوسُکھ خلافت برونٛٹھ سانٮ۪ن ژھاوجن کیٛاہ وٕچھان؟ ہاے، ہاے، ہاے۔ ژٕ اوسُکھ خلافت برونٛٹھ سانٮ۪ن ژھاوجن وٕچھان دۄد۔ وۄنۍ بیوٗٹھُکھ ژٕ خلافتس پٮ۪ٹھ تہٕ وۄنۍ کُس وٕچھِ سانٮ۪ن ژھاوجن؟ وۄنۍ مانکھ نہٕ ژٕ، کیٛازِ وۄنۍ کتھ پٮ۪ٹھ کھوٚتُکھ ژٕ؟ خلافتس پٮ۪ٹھ۔ وۄنۍ میلیو منصب، وۄنۍ میلیو مقام، وۄنۍ میلیو رتبہٕ، وۄنۍ میلیو عزت۔ حضرت سیدنا صدیق اکبر رضی اللہ عنہ ووٚتھُکھ، دوٚپنکھ، قسم بخدا، میں اس سے پہلے جیسے آپ کی ان بکریوں کو دودھ دویا کرتا تھا، اسی طریقے سے صدیق آج بھی ان بکریوں کو دودھ دوئے گا۔ اتھ منٛز گژھِ نہٕ مےٚ فرق۔ مےٚ دوٚپمَس، صدیق، کیٛازِ، کیٛاہ وجہ؟ دوٚپُن، بہٕ ہا چھُس ژھانٛڈان رضا ذاتِ پاکہِ حضرتِ۔ ہتا منصبس پٮ۪ٹھ بِہِتھ چھُ سیدنا صدیق اکبر رضی اللہ عنہ ژھاوجن کیٛاہ وٕچھان؟ ژٕ تہٕ بہٕ چھِ معموٗلی منصبس پٮ۪ٹھ گژھان، پتہٕ چھِ أسۍ دپان، ہُہ کُس گوٚو؟ یہِ کُس گوٚو؟ أمِس چھُنہٕ پتہٕ چشمن گاش روزان، یہِ چھُ میانہِ گامُک ہمساے، یہِ تہِ چھُنہٕ أمِس روزان خیال۔ یہِ چھُ مےٚ بابہٕ صٲب، یہِ تہِ چھُس نہٕ روزان خیال۔ یہِ گوٚو مےٚ مول، یہِ گوٚو مےٚ بٕڈبب، یہِ تہِ چھُنہٕ أمِس خیال روزان منصب ٲسِتھ۔ حالانکہ رب چھُس دپان، "وَتُعِزُّ مَن تَشَاءُ وَتُذِلُّ مَن تَشَاءُ"۔ یہ عزت دینے والا بھی میں ہوں اور اس کو لینے والا بھی میں ہی ہوں۔ اس لیے اتھ پٮ۪ٹھ مہ کر ژٕ غروٗر۔ تکبر مہ کر، گھمنڈ مہ گژھنے، حسد مہ گژھنے۔ یِم وَن ژٕ بہٕ چھُس، ژٕ چھُکھ وٕنکٮ۪ن، پگاہ چھُکھ نہٕ کِہیٖنۍ۔ لیکن اپنا بیتا ہوا کل اور اپنا وہ پچھلا ہوا زمانہ، اس کو بھی کبھی کبھار یاد کیا کرو۔ ییٚتہِ کٔشیٖرِ کیٛاہ اوس، ہاں؟ ییٚلہِ أسۍ از برونٛٹھ 10 ؤری نظر ترٛاوو یا 20 ؤری پتھ کُن نظر ترٛاوو، تُہۍ وٕچھِو، ییٚتہِ ٲسۍ سٲری اَکی کیٹاگری ہٕنٛدۍ۔ ییٚتہِ اوس نہٕ کانٛہہ کٲنٛسہِ، اللہ پاک کی قسم، سٲری ٲسۍ اکی لیولہِ ہٕنٛدۍ، ٲسۍ نا؟ زمیٖندار ٲسۍ زٔمیٖنن پٮ۪ٹھ گژھان، پتہٕ ٲسۍ تٔتی کھٮ۪وان، ربہِ اتھو، ببہِ اتھو۔ کٲنٛسہِ اگر زخم لگہِ ہا، أمِس ٲسۍ ربہِ دانہ متھان، أتی ٲسِس فرق گژھان۔ کٲنٛسہِ اگر کانٛہہ چیٖز اوس گژھان، أمِس ٲسۍ سِرٕ پھلہِ ہنا متھان، یہِ اوس أتی کیٛاہ گژھان؟ تَلہٕ حظ آز متھ سوٗر، أتی گژھِ نہٕ انفیکشن۔ وجہ کیٛاہ چھُ؟ سٲنۍ فطرت بدلے، سون کلچر بدلیو، سون کھٮ۪نُک طریٖقہٕ بدلیو، سانہِ وۄتھنُک طریٖقہٕ بدلیو۔ اَسہِ زون اکھ أکِس حقارت چو نظرو وٕچھِنۍ۔ کٲنٛسہِ وٕچھ غلطی تہٕ یِہے غلطی اُچھٲل، کٲنٛسہِ وٕچھ عٲب تہٕ یِہے عٲب کٔرۍ برونٛہہ کُن فاروٲڈ۔ اس لیے یہ چیزیں اسلام میں جائز نہیں ہیں۔ اسلام چھُ ہیٚچھناوان پردٕ کرُن، اسلام چھُ دپان پردٕ کٔرِو۔ اسلام دپان یُس دُنیاہس منٛز کٲنٛسہِ پردٕ کرِ، قیامت کہِ دۄہ کرِ تس پردٕ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ اس لیے میانیو عزیزو، میانیو جوانو، آیت مبارکہ کرے مےٚ تۄہہِ برونٛہہ کَنہِ تلاوت، والذی جاء بالصدق وصدق به اولئک هم المتقون۔ رب دپان تِم لُکھ یِم پوٚز ہٮ۪تھ آے، تِم گٔے انبیاء کرام، تِمو دِژ خداے سٕنٛز دعوت، پتہٕ یِمو اتھ پٔزِس تصدیق کٔر، دپان تتھ منٛز چھُ سرفہرست گۄڈٕ حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، اولئک هم المتقون۔ رب دپان یِمے ہا چھِ تقویٰ وٲلۍ لُکھ، یِمے ہا چھِ پرہیزگار لُکھ، یِمے ہا چھِ تقویٰ شعار لُکھ، یِمو خدا مون، پتہٕ أمۍ سُنٛد ڈر تھووُکھ پننٮ۪ن دِلن اندر قٲیِم تہٕ دٲیِم۔ انشاءاللہ کرو مزید تۄہہِ برونٛہہ کنہِ احادیث مبارکن ہٕنٛزِ روشنی منٛز بیان۔